ونوتوئی پن زندگی ہند سہ واقعہ اس مے پنو اچھو وچھمت بمبئی گمت ٹاٹا ہاسپٹل اس واپسی خاطر ٹکٹ بناوی خانیار سری نگر سمکھو دوپن تی یت بلڈنگ اندر چھو اک ٹریول ایجنٹ سہ دیو تہ ٹکٹ بنائت یہ چھ ملٹی سٹوریڈ بلڈنگ بالکل ٹاٹا ہسپتال پک مے اند اس یل اوت کھت یس ام ایڈرس دس یل اس اوتن وات ات وچ اس پولیس گارت اس مے ساتھی اس تم دوپ ہم کیا سا کر شاید اس سیت چیٹنگ امس ما اس رٹناوی یہ پولیس بہرحال تموی پولیس والو مز ووت اخ دوپن کیا بات ہے اس دوس ہے اس اس ٹکٹ بناوی دوپن ہاں یہ کی چھ نومے نومے چھ بناوا ٹکٹ یم چھ امسی رٲچ یت اس ٹکٹ چھ بناوی اصل چھ اوہن نیچو ٹریول ایجنٹ مگر امس چھ مول بوڑ بار پولیس مز آفیسر یم چھ امسی اوہن حفاظتک یہ عملہ اس یل اندر زائے اس وچھ دیوارن پٹھ فوٹوگراف بھگوانن ہند تس واریا فوٹو مورتی تس واریا مگر اس وچھ اک موٹ دروٹ شخصا چھ یہ چھ میڈل رٹان امس چھ صدر تہ میڈل دیوان امس چھ پنہ محکمک بڑ بڑ افسر میڈل دیوان ات مز آو یہ پان اس نش اس یہ میڈل چھ رٹان لنگ لگت انڈر شرٹ لگت ام کور آداب وغیر کت پہ آئو اس دس یت کشیر پہ اس ٹاٹا آمت اس ٹکٹ بناو دوپن سہ میون بچہ بناوا تہ پی پانچ منٹ کرن انتظار تمس کورن فون دوپنس جلدی یہ نم چھ مہمان آمت اس ست کرن کت بات سوری پرچھن اور کت کت مز وونن دوپن تہ ما اس یہ خیال تہ آمت کہ اما یہ چھ پولیس افسر یہ کیا چھ گھرِ کران یہ چھنا ڈیوٹی دیوان کینہہ یہ چھ پانے ونان پانے صفائی دیوان حالانکہ اس نہ تکن ذہنی گومت دوپن اصل چھ مے موج بزرگ سو چھ بیمار بچھس دوہے اکہ گھنٹہ خاطر یوان گھرہ امس چھس بہ آکسیجن لاگان امس چھس بہ بتہ دیوان یسن بہ باتھ روم کڑان سران سس کران ژور مہنی چھ مے گھرِ مگر ام چھن تمو ژورو من جنم دیتمت کانسی ام چھ جنم دیتمت مے لہذا اہند خدمت خات چھ مے تم ہیکنس خدمت کرت مگر مے چھ باسان تیل تہ وسن مے حق نکھ تہ یوتان نہ بہ تتھے کن پان فزیکلی امس خدمت کر یت کن ام چھ مے کرمچ اور ام پتہ چھ یہ کتھ تہ ونان دوپن یم گھنٹہ بہ ڈیوٹی ترائت امس ماجہ ہندس خدمت مز چھس گزاران تم چھس با چھٹی ہندس دوہس پہ کمپنسیٹ کر بس نہ چھٹی نوان کی یہ چھو اخلاق یہ چھو اخلاق ماجہ ہندس خدمت کت کن چھ یوان کرنے یہ چھو غیر مسلم مگر یہ اوہن ماجہ خدمت کرن چھ صرف یت احساس سے جڑت کہ بچھس امس زامت یہ چھ مین موج یہ چھ انسانی قدر یہ چھ ہیومن ویلیو
یہ کن ڈوائن کنسپٹ ست رلیٹ کیل مسلمان کر مالس ماج خدمت تمس یم احساسات تسان کہ یہ میری ماں ہے اس نے مجھے جنم دیا ہے اس میں اس کی خدمت کا حق میرے اوپر ہے میں خدمت کروں گا وہاں مجھے اجر ملے گا میں خدمت نہیں کروں گا وہاں مجھے سزا ملے گی یہی سو کنسپٹ اس زن مسلمان سندس تصور اخلاق چھو اکس غیر مسلم سندس تصور اخلاق پہ کیا دیوان برتری دیوان اور یوزن قیامت مز ایکسپٹیبل چھو